السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق پَرُن چھُ، یہِ چھُ تُہٕنٛزِ سٔتمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق تہٕ اَمیُک عنوان چھُ شاہِ ہمدان۔ تہٕ اَمیُک یُس اَسہِ اقتباس آز پَرُن چھُ، سُہ چھُ صفہٕ نمبر 62 پٮ۪ٹھ۔ تُہۍ کٔڑِو پَنٕنۍ کِتاب تہٕ صفہٕ نمبر 62۔ تہٕ گۄڈٕنیُک اقتباس چھُ اَسہِ پوٚرمُت، دوٚیِم کَرو شروٗع شاہِ ہمدان صٲب رحمتہ اللہ علیہ پٮ۪ٹھ۔ شاہِ ہمدان رحمتہ اللہ علیہ صٲبن اوٚن ترٛیٚیہِ لٹہِ کٔشیٖرِ تشریٖف۔ گۄڈٕنِچ لٹہِ ییٚلہِ تِمو تشریٖف اوٚن، سلطان شہاب الدین اوس کٔشیٖرِ ہُنٛد پادشاہ۔ ژۄن رٮ۪تن کٔشیٖرِ منٛز روزنہٕ پتہٕ نیوٗ حضرت شاہِ ہمدان صٲبن مکہ تشریٖف۔ تتہِ شےٚ ؤری گُزٲرِتھ آے بیٚیہِ کٔشیٖرِ تہٕ ڈاے وٕہٕرۍ گٔے واپس ایران۔ ژورِ وٕہٕرۍ تٔرۍ بیٚیہِ کٔشیٖرِ تہٕ کمٕے کٲلۍ نیوٗکھ واپس تشریٖف۔ واپس گژھان گژھان کوٚرُکھ 1384 عیٖسوی منٛز زُو جہاں آفریٖنس حوالہٕ۔ یِہُنٛد روضہٕ چھُ کۄلاب شہرس منٛز، یَتھ برٛونٛہہ کالہِ ختلان ونان ٲسۍ۔ حضرت شاہِ ہمدان صٲب رحمتہ اللہ علیہ ٲسۍ اکھ نیک اِنسان تہٕ پایہِ بٔڑۍ عٲلِم۔ تِمو کٔرۍ اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطٲبِق اِسلام قبوٗل۔ دیٖنِ اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛزِ بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ پادشٲہی پرٛاونہٕ خٲطرٕ پانہٕ ؤنۍ فٲصلہٕ تہٕ ٹھۄلہٕ ٹھۄلہٕ کرنس کوٚرُکھ ٹھاکھ۔ یِہٕنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدٕنۍ۔ تِمو لیچھِ اَلہٕ پَلہٕ 170 لۄکچہِ بجہِ کِتابہٕ۔ تہٕ آز پَرو یُتُے، اِنشاء اللہ اَمہِ پَتہٕ پَرو بیٚیہِ ہَن بیٛاکھ اقتباس پَگاہ، تہٕ وَنہٕ بہٕ تۄہہِ اَمیُک تھوڑا معنی یا وٮ۪ژھنَے۔ شعرَن چھِ یِوان وٮ۪ژھنَے کرنہٕ تہٕ نثرَس چھِ یِوان معنی وَننہٕ یا یَتھ تفصیٖل وَننہٕ۔ شاہِ ہمدان صٲب رحمتہ اللہ علیہ صٲبَن اوٚن ترٛیٚیہِ لَٹہِ کٔشیٖرِ تشریٖف۔ دَپان شاہِ ہمدان، یہِ ہسا یہِ میٖر سید علی ہمدانی رحمتہ اللہ علیہ، أمۍ ہسا اوٚن ترٛیٚیہِ لَٹہِ کٔشیٖرِ منٛز تشریٖف، ترٛیٚیہِ لَٹہِ آو کٔشیٖرِ سُہ۔ گۄڈٕنِچ لَٹہِ ییٚلہِ تِمو تشریٖف اوٚن، سلطان شہاب الدین اوس کٔشیٖرِ ہُنٛد پادشاہ۔ دَپان ییٚلہِ ہسا گۄڈٕنِچ لَٹہِ شاہِ ہمدان کٔشیٖرِ توٚر، تَمہِ دۄہ ہسا اوس ییٚتہِ بادشاہ، تٔمِس اوس ناو سلطان شہاب الدین۔ ژۄن رٮ۪تن کٔشیٖرِ منٛز روزنہٕ پتہٕ نیوٗ حضرت شاہِ ہمدان صٲبن مکہ تشریٖف۔ ژورن رٮ۪تن ہسا روٗد ییٚتہِ، اَمہِ پتہٕ ہسا نیوٗ تِمو تشریٖف مکہ معظمہ۔ تَتہِ شےٚ ؤری گُزٲرِتھ آے بیٚیہِ کٔشیٖرِ تہٕ ڈاے وٕہٕرۍ گٔے واپس ایران۔ دَپان ییٚتہِ ہسا کٔرٕکھ کٲم، تَتہِ ہسا گُزٲرِکھ کٔژ؟ شےٚ ؤری تہٕ آیہِ بیٚیہِ کٔشیٖرِ۔ تَمہِ پتہٕ ہسا کیٛاہ؟ ڈاے وٕہٕرۍ ہسا گٔے بیٚیہِ واپس، گٔے تہٕ ایران گٔے۔ ژورِ وٕہٕرۍ تٔرۍ بیٚیہِ کٔشیٖرِ۔ دَپان تَتہِ ہسا گُزٲرِکھ ژور ؤری، تَمہِ پتہٕ ہسا تٔرۍ بیٚیہِ کٔشیٖرِ۔ تہٕ کمٕے کٲلۍ نیوٗکھ واپس تشریٖف۔ ییٚتہِ بیٖٹھۍ کینٛہہ کالا تھوڑا تہٕ واپس نیوٗکھ تشریٖف۔ واپس گژھان گژھان کوٚرُکھ 1384 عیٖسوی منٛز زُو جہاں آفریٖنس حوالہٕ۔ دَپان 1384 منٛز ہسا گٔے ییٚمہِ عالمہٕ، کوٚرُکھ خۄداے تعالیٰ ہَس پَنُن پان حوالہٕ، پَنُن زُو حوالہٕ۔ یِہُنٛد روضہٕ چھُ کۄلاب شہرَس منٛز۔ دَپان یِہُنٛد روضہٕ یُس چھُ، یُس زَن یہِ ہسا یِہُنٛد روضہٕ چھُ، ییٚتہِ یِم دَفن چھِ، تہٕ سُہ ہسا چھُ کۄلاب شہرَس منٛز، یَتھ برٛونٛہہ کالہِ ختلان وَنان ٲسۍ، یَتھ برٛونٛہہ کالہِ ٲسمٕتۍ چھِ وَنان ناو ختلان۔ حضرت شاہِ ہمدان، حضرت شاہِ ہمدان صٲب ٲسۍ اکھ نیک اِنسان تہٕ پایہِ بٔڑۍ عٲلِم۔ دَپان سُہ ہسا اوس اکھ نیک تہٕ بیٚیہِ پایہِ بوٚڑ، پایہِ بوٚڑ عٲلِم گوٚو مطلب ییٚمِس یہِ ہسا چھُ تھدِ پایُک عٲلِم۔ تِمو کٔرۍ اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطٲبِق اِسلام قبوٗل۔ دَپان تِمو ہسا کٔرِکھ اِسلامٕکۍ اصوٗل تِتھ کٔنۍ پیش، تِتھ کٔنۍ ؤنِکھ لُکَن، یِتھ کٔنۍ ہسا کیٛاہ لُکو ہسا کُنہِ زورٕ زبردستی بغٲر ہسا کوٚرُکھ تِمو اِسلام قبوٗل۔ دیٖنِ اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہَن جایَن تشریٖف۔ دَپان دیٖنِ اِسلامُک پٲغام پھٲلاوان پھٲلاوان، اِسلام پھٲلاوان پھٲلاوان ہسا وٲتۍ تِم واریاہَن جایَن۔ کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہَن کوٚرُکھ ہدایت زِ لوٗکَن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ دَپان کٔشیٖرِ منٛز یِم بادشاہ ٲسۍ، تِمَن ہسا کوٚرُکھ ہدایت، تِمَن ووٚنُکھ، تِمَن تھٲوُکھ ؤنِتھ کہِ لُکَن ہٕنٛزِ بجٲیی تہٕ پاپرجٲیی ہُنٛد ہسا گژھِ خیال تھاوُن، لُکھ آباد کرنُک گژھِ خیال تھاوُن، لُکَن فٲیدٕ دِنُک گژھِ خیال یُن تھاونہٕ۔ پادشٲہی پرٛاونہٕ خٲطرٕ پانہٕ ؤنۍ فٲصلہٕ تہٕ ٹھۄلہٕ ٹھۄلہٕ کرنَس کوٚرنَکھ ٹھاکھ۔ دَپان تٔمۍ ہسا لوگ یِمَن ٹھاکھ کہِ پانہٕ ؤنۍ اگر یہِ ہسا بادشٲہی پٮ۪ٹھ حملہٕ کَرَن اَکھ أکِس، یا یہِ ہسا یہِ ٹھوٗسلہٕ ٹھوٗسلہٕ کَرَن یا ٹھۄلہٕ ٹھۄلہٕ کَرَن یا ٹھٲسلہٕ کَرَن، مطلب لڑایہِ لاگَن، تہٕ اَتھ پٮ۪ٹھ نہ سا گژھِ نہٕ لڑایہِ لاگٕنۍ پادشٲہی پٮ۪ٹھ کینٛہہ، تہٕ اَکھ أکِس یہِ ہسا یہِ زاگنَس پٮ۪ٹھ گژھِ نہٕ لڑایہِ لاگٕنۍ کینٛہہ، تہٕ اَتھ پٮ۪ٹھ لوگُکھ ٹھاکھ۔ یِہِنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدٕنۍ۔ دَپان یِہِنٛدِ سۭتۍ ہسا لوٚگ کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدٕنۍ، گوٚو اِسلام لوٚگ پھٔہلنہِ۔ تِمو لیٚچھِ اَلہٕ پَلہٕ 170 لۄکچہِ بَجہِ کِتابہٕ۔ دَپان أمۍ ہسا لیٚچھِ، حضرت شاہِ ہمدانَن ہسا چھِ اَلہٕ پَلہٕ 170 لۄکچہِ بَجہِ کِتابہٕ لیٚچھمَژٕ۔ اَمہِ برٛونٛہہ کُن پَرو پَگاہ تِمَن کِتابَن کیٛاہ چھُ ناو، مُمکِن کینٛژَن کِتابَن ہُنٛد ناو آسہِ دِتھ، تہٕ لہذا پَگاہ کَرو اِنشاء اللہ یہِ سبق مُکمل۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکُم۔